در گیا، دربار گیا، آب ریٖشِتھ مر گیا۔ تُہۍ ؤنِو، اَمیُک مطلب کیٛاہ؟ السلام علیکم ورحمۃ اللہ۔ تُہُنٛد ہٮ۪س تہٕ سٲنۍ پرٛٮ۪ژھ پیش چھُ ییٚمہِ سلسلُک 12ہِم ویڈیو۔ باقی ویڈیوز وٕچھنہٕ تہٕ بوزنہٕ باپتھ ہیٚکِو تُہۍ مُنیٖر سپیکس فیس بُک پیج تہٕ اَتھ سۭتۍ سۭتۍ مسٹر کٲشُر یوٗٹیوٗب چینل تہِ چیک کٔرِتھ۔ أزچہِ ترٛےٚ پرٛٮ۪ژھ تُہنٛدِس خدمتس منٛز پیش کرنہٕ برٛونٛہہ گۄڈٕ کینٛہہ لفظ تہٕ تِہنٛدٮ۪ن معناہن کُن اکھ نظر۔ روگہِ روگہِ۔ اَمیُک معنی چھُ آمُت لیکھنہٕ ۂلۍ ۂلۍ یا لٔبۍ لٔبۍ۔ سہل پٲٹھۍ سمجھنہٕ باپتھ وٕچھِو روگہِ روگہِ پکُن کتھ چھِ ونان۔ سٕہہ۔ سٕہہ چھِ ونان لیپٲڈس، یعنی تیندوہس کٲشِر پٲٹھۍ، ییٚمۍ از کل دہشت چھُ مچومُت۔ ڈیٖشِتھ، اَمیُک معنی گوٚو وٕچھِتھ۔ در۔ در چھُ فارسی لفظ تہٕ درُک مطلب چھُ دروازٕ۔ تہٕ سٲنۍ أزِچ گۄڈٕنِچ پرٛٮ۪ژھ۔ اکھا پکان، تھکان نہٕ زانٛہہ، بیٛاکھ بِہِتھ، وۄتھان نہٕ زانٛہہ، بیٛاکھ کھڑا، بیٚہان نہٕ زانٛہہ۔ اکھ پکان، تھکان نہٕ زانٛہہ، بیٛاکھ بِہِتھ، وۄتھان نہٕ زانٛہہ، بیٛاکھ کھڑا، بیٚہان نہٕ زانٛہہ۔ تۄہہِ چھُ وَنُن اِشارٕ کوکُن۔ اَتھ چھِ ترٛےٚ معنی۔ گۄڈٕنیُک معنی گوٚو آب، دٔریاو۔ اکھا پکان، تھکان نہٕ زانٛہہ۔ آب چھُ پکان، تھکان چھُنہٕ زانٛہہ۔ بیٛاکھ بِہِتھ، وۄتھان نہٕ زانٛہہ۔ اَمیُک اِشارٕ چھُ زٔمیٖنَس کُن۔ تہٕ بیٛاکھ کھڑا، بیٚہان نہٕ زانٛہہ۔ اَمیُک اِشارٕ چھُ آسمانَس کُن۔ تہٕ کینٛژھو آسہِ اَتھ ترٛیٚیِمِس اِشارٕ دیُتمُت کُلِس کُن، مگر کُل چھُ کُنہِ ساتہٕ پتھر تہِ پٮ۪وان، کُل چھِ أسۍ ژٔٹِتھ تہِ ہٮ۪کان، یِتھ کٔنۍ زَن کُل اَمیُک جواب چھُنہٕ کینٛہہ تہِ۔ سٲنۍ أزِچ دوٚیِم پرٛٮ۪ژھ۔ سٕہہ پکان روگہِ روگہِ، ترٕہ کران جنگ، شِستُروٗ مۄہنوِس گاسوٗ رز۔ سٕہہ پکان روگہِ روگہِ، ترٕہ کران جنگ، شِستُروٗ مۄہنوِس گاسوٗ رز۔ یہِ ؤنۍتو اِشارٕ کوکُن تہٕ اَمیُک معنی کیٛاہ؟ واریاہو آسہِ اندازٕ لگومُت تہٕ کینٛہہ آسن صحیح تہٕ کینٛژن چھُ جواب غلط گوٚمُت۔ تہٕ وۄنۍ بوٗزِو تُہۍ اَمیُک صحیح جواب چھُ یِندٕر۔ سٕہہ پکان روگہِ روگہِ، یعنی کہِ یِندٕر چھُ ۂلۍ ۂلۍ پکان۔ اگر تۄہہِ یِندٕر پکان آسہِ وٕچھمُت، ترٕہ کران جنگ، یِم تتھ تِم کمرِ ہِش چھِ آسان، تِم چھِ آسان ترٕہ، توے آو وننہٕ ترٕہ کران جنگ۔ تِم چھِ اکھ أکِس سۭتۍ زن تہِ لڑان آسان۔ شِستُروٗ مۄہنوِس گاسوٗ رز۔ اَتھ منٛز چھُ آسان شِستٕر آلہٕ تہِ استعمال آمُت کرنہٕ تہٕ یَتھ گاسوٗ رز چھِ آسان لٲگِتھ۔ سٲنۍ أزِچ ترٛیٚیِم پرٛٮ۪ژھ۔ در گیا، دربار گیا، آب ڈیٖشِتھ مر گیا۔ در گیا، دربار گیا، آب ڈیٖشِتھ مر گیا۔ سُہ کیٛاہ؟ بِلکُل، اَمیُک صحیح جواب چھُ کاغذ یا کاکُد۔ در گیا، یہِ چھُ دفترن اژان، دروازن اژان، تمام دروازن چھُ یہِ اژان۔ دربار گیا، بڑٮ۪ن بڑٮ۪ن محفلن منٛز تہِ چھُ کاغذ اژان۔ تہٕ آب ڈیٖشِتھ مر گیا، یعنی کہِ یُتھُے یہِ کاغذ آب چھُ وٕچھان، یہِ چھُ تٔتھۍ سۭتۍ مران۔ کاغذس چھُنہٕ آبس برونٛہہ کنہِ چلان کینٛہہ تہِ۔ تہٕ یِم آسہٕ جناب محترمو سانہِ أزچہِ ترٛےٚ پرٛٮ۪ژھٕ۔ وۄمید چھُس کران تۄہہِ آسن یِم پرٛٮ۪ژھٕ پسنٛد یِوان۔ یہِ ویڈیو سیریز زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونس منٛز کٔرِو اَسہِ مدد، یِمن پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر کٔرِتھ۔ تۄہہِ یژھو یہِ تہِ ونُن، تُہۍ ہیٚکِو یوٗٹیوٗب چینل مسٹر کٲشُر تہٕ یوٗٹیوٗب چینل مُنیٖر سپیکس تہِ سبسکرائب کٔرِتھ۔ اب ذرا دیکھتے ہیں ہمارے 11ویں ایپیسوڈ میں صحیح جواب دینے والے اس لکی ڈرا ونر کا نام، جس نے آج کی 50 روپے کی نقد رقم جیتی ہے۔ میر نثار، رفیع آباد، بارہمولہ۔ میر نثار صاحب، آپ کو بہت بہت مبارک۔ تہٕ وۄنۍ أزِچ پرٛٮ۪ژھ، ییٚمیُک جواب تُہۍ 13ہمِس ایپیسوڈس تانٮ۪تھ دِتھ ہیٚکِو۔ مےٚ چھُ ناو امان اللہ۔ بہٕ ترٛاوہوکھ اکھ کٲشِر پرٛٮ۪ژھ۔ سُہ چھُ مِرِ کوٚٹَکھ کھِر گوٚمُت، سۄدَس وَسان ژھانٛٹے۔ اَمہِ پرٛٮ۪ژھِ ہُنٛد جواب ہیٚکِو تُہۍ لیکھِتھ کمنٹ باکسس منٛز۔ آز گوٚو یُتُے، بِہِو خۄدایَس حوالہٕ، گرِکٮ۪ن ؤنۍزیو سٲنۍ سلام۔